نمازس قبرِ منٛز ترٛےٚ عذاب. نمبر اکھ فرمُک یُتھُے بے نمازِس قبرِ منٛز ترٛایَن اللہ تعالیٰ نِش یورٕ تہٕ قبر ؤٹِتھ, اللہ تعالیٰ نِش یورٕ تہٕ قبر ؤٹِتھ, پَتہٕ تُلِکھ یِم دستے مُبارک, فرمُک صحابا یورٕ چھُ لڑکَن آسن یور, یورٕ چھُ آسن یور, اِس طرح. فرمُک پرٛژھ آسٮ۪س گژھُن اکھ چُر آسٮ۪س کۄس دِوان قبر, اور قبر آسٮ۪س وَنُن ہو بندا ژٕ اوسُکھ مغروٗر, ژٕ اوسُکھ ذٔلیٖم تٔریٖن اِنسان یُس مےٚ کھڑان اوس, مےٚ چھُے رۄب سُنٛد حُکُم, آز مےٚ آپ کو پیس کے دِکھا دوں گی, اکھ اکھ چُٹکہٕ آسٮ۪س دِوان. قبر آسہِ واپَس گژھان, ہُمِس آسن لڑکَن پَنٕنہِ ہایٹہِ پٮ۪ٹھ یِوان, قبر آسہِ بیٛاکھ چُٹکہٕ دِوان, بیٚیہِ آسن یورٕ تہِ لڑکَن یور اژان, بیٚیہِ آسہِ قبر واپَس نیران. یہِ عذاب روزِ مُسلسل چالوٗ یہاں تک کہِ اللہ اس دُنیا کو قیامت لایے گا. ژٕ آسٮ۪س پٮ۪ٹھٕ چھت بتہٕ چھکان, آب پھِلہٕ تہٕ ترٛاوان, اَدٕ خٲرات کر, کانٛہہ پرواے چھُے نہٕ, کر خٲرات. مگر اگر ژےٚ آب ترٛووُتھ ژھوٚرُے مگر فجرس چھُ تِم زٕ آب چھِڑکاوان أمِس نیٚچِس, ہِشی کتھا. دوٚیِم عذاب کیٛاہ فرمووُکھ؟ فرمُکھ صحابا أمِس بیٚنہِ مٔسجِد دِی اللہ تعالیٰ قبرِ منٛز دوٚیِم عذاب. فرمُکھ دوٚیِم عذاب چھُس یُتھُے أمِس قبرِ منٛز ترٛایَن اللہ تعالیٰ زالہِ قبرِ نار چارو طرفہٕ اوپر نیٖچے دایے پایے, یہِ آسہِ پُشنٛگن منٛز نارٕ لۄپٕٹ آسن اَتہِ, نار پِگلایہِ أمِس جہنمَس تانۍ. دوٚیِم عذاب فرمُکھ پروردِگار کَرِ أمِس جہنمِیَس پٮ۪ٹھ, أمِس بدبخت بے نمازِس پٮ۪ٹھ اکھ سرُپ مُسلط. سُہ سرُپ آسہِ تیوٗت خطرناک, تیوٗت زہریٖلا, اگر سُہ دُنیاہَس منٛز شاہ ترٛایہِ سُہ کَرِ فرمُکھ تمام دُنیاہٕچ فصلہٕ گژھن تباہ, کِہینۍ بَچہِ نہٕ دُنیاہَس منٛز. یِہوے سرُپ آسہِ أمِس ٹۄپہِ دِوان ییٚمہِ ییٚمہِ ساتہٕ اذان آسہِ گژھان, أکِس ٹۄپہِ پٮ۪ٹھ آسہِ سَتَتھ گز زٔمیٖنَس تُل وَسُن. یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم. اگر بہٕ اَتھ حدیٖثَس تشریح کَرٕ, یہِ سرُپ آسہِ یِمن فرشتن وَنان اللہ اکبر کوٚر اذان دُنیاہَس منٛز, سرُپ آسہِ یِمن فرشتن دَپان فرشتو اور مےٚ چھُ اِجازت ییٚمِس ٹۄپھ دِنَس, تَلہٕ أمِس وٕچھو اَتہِ ما فجر نٮ۪ماز کیاہ ما چھَس, بہٕ ترٛاوٕ ہن یَلہٕ. فرشتہٕ دِن نظر دٔپمِس نہ ییٚتہِ چھُ کھرٛوکھ, ییٚتہِ کیاہ چھُ لیٚکھِتھ, ناما اعمالَس کیاہ لیٚکھِتھ, اچھا ٹۄپھ روزِ چالوٗ یہاں تک کہِ ظہر نٮ۪ماز واتہِ, ظہر نٮ۪ماز واتہِ. تَلہٕ اَتہِ وٕچھو ظہر نٮ۪ماز ما, نہ حظ اَمہِ ساتہٕ یِم والی بال پِچَس منٛز مگن چھِ ٲسۍمٕتۍ, نہ حظ کِرکَٹ اَمہِ ساتہٕ مست, دوا کران, نیندٕ کران, دانہِ لونان, ژوٗنٛٹھۍ والان, نٮ۪ماز نہٕ کُنے, ٹۄپ روزن چالوٗ یہاں تک کہِ اَثر واتہِ. نٮ۪مازِ اَثر سۄ چھےٚ ترٛاوٕنۍ سہل. نبی صٲب فرمو من فاتت صلاة العصر فكأنما وتر اهله وماله. فرمُکھ صحابا مےٚ ؤنِو تٔمِس شخصس مُتعلِق کوٗتاہ نۄقصان گوٚو اگر أکِس شخصس اکی ساتہٕ سٲرٕے پراپرٹی, سورُے دن دولت تباہ گژھِ, تٔمِس کوٗتاہ نۄقصان. صحاب صٲبو کوٚر عرض یا رسول اللہ سُنٛد سٮ۪ٹھاہ بوٚڑ نۄقصان چھُس. فرمُکھ صحابا أمۍ سٕے شخصس ییٚمِس سورُے مال و دولت ألِف ننٛگہٕ گوٚو, روٗدُس نہٕ, وۄنۍ اوسُس مول موج, شُرۍ, نٲنۍ, بٕڈبَب, خاندان, ماسہٕ, پۄپھٕ, سورُے خاندان گوٚوُس بیٚیہِ تباہ اَمہِ پَتہٕ, أمِس کوٗتاہ نۄقصان گوٚو. دوٚپُن نہ حظ تَتہِ کیٛاہ روٗد. فرمُکھ اَمہِ کھۄتہٕ زیادٕ نۄقصان چھُ تٔمِس اِنسانَس ییٚمۍ اَکھ اَصٕر نٮ۪ماز زٲنِتھ مٲنِتھ ژھٕنۍ ترٛٲوِتھ.